اسہِ چھُ گۄڈٕنیُک سوال محترم المقام محترم پرنسپل ادارہ صوت الاولیاء، آل جموں اینڈ کشمیر تحریک صوت الاولیاء، حضرت علامہ و مولانا مفتی محمد الفت رضا صاحب مدظلہ نورانی۔ حضرت، گۄڈٕنیُک سوال چھُ اَسہِ ییٚمہِ اندازٕ، یِم أسۍ مسجد پاک بناوان چھِ، چاہے جامع چھِ یا چاہے مسجد چھِ، پتہٕ چھِ أسۍ یِمن مسجد پاکن أسۍ محراب بٕتھِ بناوان، یتھ منٛز امام صٲب نماز چھُ پران۔ کینٛژن ہُنٛد قول چھُ کہِ اتھ منٛز ہیٚکہِ نہٕ امام صٲب نماز پٔرِتھ کِہیٖنۍ۔ کینٛہہ چھِ أڑۍ عام امام چھِ اتھ منٛز نماز پران۔ اسہِ کٔرتو جانکٲری بقول شریعت، کیٛاہ امام صٲب ہیٚکیٛاہ اتھ محرابس منٛز امامت کرنٲیِتھ کِنہٕ کِہیٖنۍ نہٕ؟ گۄڈٕنیُک سوال۔ تۄہہِ آوا سوال سمجھ آز؟ سوال چھُ، امام صٲب ہیٚکیٛاہ محرابس اندر بِہِتھ تہٕ امامت کرنٲوِتھ؟ یہِ کتھ کرٕ بہٕ تۄہہِ نِش واضح کہِ یُس زن محراب چھُ آسان، سُہ چھُ داخلِ مسجد تہٕ اندروٗنِ مسجد یِوان ماننہٕ۔ سبحان اللہ۔ یعنی اگر ضرورت پیٚیہِ، بوقتِ ضرورت، یا اگر باسہِ، تمہِ ساتہٕ ہٮ۪کو أسۍ تتھٮ۪ن اعتکافس تہِ بِہِتھ، یا اعتکاف وول ہیٚکہِ توٚتھن گٔژھِتھ، تٔمۍ سٕنٛدِس اعتکافس پٮ۪ٹھ پیٚیہِ نہٕ حرج۔ الغرض جو محراب ہوتا ہے، سُہ ہسا چھُ آسان مسجد اندرٕے۔ مگر فقہاء کرامو چھِ ییٚمہِ کتھِ ہٕنٛز صراحت کٔرمٕژ کہِ امام کا تنہا، صرف امام پوٗرٕ کھور ہٮ۪تھ محرابس منٛز اگر کھڑا گژھِ أنٛدرٕ کنہِ، پتہٕ پرنایہِ نماز، اتھ نمازِ منٛز چھِ کراہت۔ یعنی امام اگر تنہا محرابس منٛز کھڑا آسہِ، پتہٕ پرنایہِ نماز، یہِ چھُ مکروہ از رویے شریعت۔ ماشاء اللہ جی۔ اس لیے چھُنہٕ بلا ضرورت تہٕ بلا مجبوری امام صٲبس محرابس اندر گژھُن أژِتھ۔ اگر بھیڑ آسہِ، جیسے جمعہُک موقعہٕ چھُ، مسجد چھِ تنگ، اگر امام صٲب محرابس اندر اژِ، تمہِ سۭتۍ بچہِ اکھ صفہٕ، جگہ چھِ تنگی، اس لیے تمہِ ساتہٕ چھُنہٕ پرواے کینٛہہ، یعنی ییٚلہِ ضرورت تہٕ مجبوری آسہِ۔ بلا ضرورت اتہِ چھُ مسجد منٛز زٕے صف آسان نمازِ، تیٚلہِ تہِ آسان امام صٲب کوٚت؟ محرابس منٛز۔ تتھ چھِ کراہت۔ وجوہ کراہت کیٛاہ چھِ، باعث کراہت کیٛاہ چھِ؟ حالانکہ مسجدٕے چھِ، فقہاء کرامو چھِ وضاحت کٔرمٕژ، اتھ چھِ اکھ ریزن یہِ، یہ اہل کتاب سے مشابہت ہے۔ یہود و نصاران سۭتۍ چھِ اتھ مشابہت، تِہُنٛد امام چھُ محرابس منٛز اژان۔ دوٚیِم چیٖز، امہِ سۭتۍ چھُ تھوڑا، حقیقتس منٛز چھنہٕ فرق کینٛہہ، فرق چھِ باسان کہِ امام چھُ الگ تہٕ مقتدی چھُ الگ۔ کتھ چھا سمجھ یِوان؟ وۄنۍ اگر أسۍ خٲلی ییٚتھٮ۪ن تھاوون امام تھزرس، صف لاگو ہوٚتھٮ۪ن، یہِ چھِ مکروہ نماز۔ مگر ہوٚتھٮ۪ن چھنہٕ تیٖژاہ سختی کینٛہہ، مگر مشابہت چھِ باسان، امام چھُ الگ، مقتدی چھُ الگ۔ امہِ موٗجوٗب چھُ صاف فقہاء کرامو صراحت کٔرمٕژ کہ تنہا امام کا محراب میں کھڑا ہونا بلا عذر، بغیر مجبوری کے، یہِ چھُ مکروہ۔ گویا ییٚلہِ ضرورت آسہِ تیٚلہِ ہیٚکہِ أژِتھ، ییٚلہِ نہٕ تیٚلہِ گوٚژھ نٮ۪بر۔ بیٛاکھ کتھ اہم، اگر وۄنۍ تنگی آسہِ تیٚلہِ تہِ گوٚژھ امام تھاوُن محراب نٮ۪برٕے کھور۔ جیسے یہِ چھُ محراب یِتھن، کھور اگر یہِ نٮ۪بر تھایہِ، سجدٕ اگر محرابس اندر گژھِ، تتھ چھُنہٕ پرواے۔ ییٚلہِ کھور تہِ کوٚت ژانہِ؟ محرابس منٛز۔ تتھ چھِ کراہت۔ اگر کھور نٮ۪بر ٲسۍ، تیٚلہِ چھنہٕ کراہت۔ ٹھیٖک چھا؟ سمجھ آو اصل پٲٹھۍ؟ ماشاء اللہ۔ دوٚیِم سوال چھُ حضرت، اگر أسۍ میتس غسل دِمو، غسل دِنہٕ پتہٕ چھِ أمِس کفن وفن لاگان تہٕ پتہٕ چھِ تابوٗتس منٛز أسۍ بران۔ ٹھیٖک۔ پتہٕ چھِ أمۍ سٕنٛدۍ کینٛہہ رشتہٕ دار یِوان، ماس چھِ، پۄپھ چھِ، پِتٕر چھِ وغیرہ وغیرہ۔ پتہٕ چھِ ونان کہِ مےٚ ہسا چھُ أمِس بُتھ وٕچھنَے، بہٕ وٕچھِ ہا گۄڈٕ أمِس بُتھ۔ ٹھیٖک۔ کینٛہہ لوٗکھ چھِ ونان، نہ حظ، وۄنۍ ہٮ۪کو نہٕ تابوٗت پتھر تھٲیِتھ کِہیٖنۍ، وۄنۍ ہٮ۪کو نہٕ کفن مٕژرٲیِتھ کِہیٖنۍ۔ کینٛہہ لوٗکھ چھِ تھاوان، نہ حظ، أمِس چھِ یہِ ماس، یہِ مۄکلیو وُمبرِ پٮ۪ٹھ رِشتہٕ۔ اَسہِ فرمٲیتو اَتھ منٛز بقولِ شریعت، کیٛاہ یہِ تابوٗت ہٮ۪کوا پتھر تھٲیِتھ، یہِ میت ہُنٛد کفن ہٮ۪کوا کھوٗلِتھ، تہٕ یہِ رشتہٕ دار ہیٚکیٛاہ أمِس میتس اَمہِ پتہٕ بُتھ وٕچھِتھ؟ سوال تہِ آوٕ تۄہہِ سمجھ۔ جواب چھُ یِتھ کٔنۍ، یۄس یہِ کٔشیٖرِ منٛز رسم بنٲومٕژ بُتھ وٕچھنٕچ، تمہِ ساتہٕ یۄس صورتحال پتہٕ گژھان چھِ، پان ژٹان تہٕ پلو ژٹان تہٕ مس کھنٛزان سانہِ ماجہِ بیٚنہِ، یہِ کمہِ وجہ؟ ییٚلہِ أسۍ بُتھ چھِ لاگان ہاوُن۔ ییٚلہِ شخص کانٛہہ گُزرِ، انتقال کران، ایز پر حدیث، شریعتُک حکم چھُ، ییٚلہِ کانٛہہ گُزرِ، فوراً تھٲیِو أمِس ژادر تہٕ کمل پٮ۪ٹھٕ أمۍ سُنٛد بدن ڈٲنٛکِو۔ أمِس چھُ فوراً، أسۍ چھِ ییٚتٮ۪ن بِہِتھ، مےٚ چھُنہٕ حُکم بٕتھِس پٮ۪ٹھ ژادر تھاونُک کِہیٖنۍ۔ مگر ییٚلہِ اِنسان گُزرِ، ایز پر شریعت چھُ حُکم أمِس تھٲیِو سا بٕتھِ پٮ۪ٹھٕ ژادر، چھِنہٕ حظ یی کران؟ بے شک، بے شک۔ تتھ کیٛاہ ریٖزن؟ تتھ چھُ وجہ یہِ، یہِ گُزریو أمِس، اللہ تعالیٰ کٔرِنۍ رحم، اگر أمِس شکل کینٛہہ بگڑے، سیاہ گوٚو، شکل گٔے چینج، شکل بدلے، اس لیے چھُ فوراً أمِس میتس آسان پردٕ کرُن۔ اس لیے امہِ پیش نظر ییٚلہِ أسۍ میتس غسل دِمو یا غسل دِتھ چھِ أسۍ پتہٕ، ہے، وۄنۍ ہٲیِو رسمی طور پر بُتھ۔ بہٕ چھُس دپان، امہِ نِش گوٚژھ مکمل اجتناب تہٕ پرہیز کرُن۔ یہ رسم کٔرِو ختم۔ بے شک۔ یہ کوئی ضروری ہے نہیں۔ کیازِ اتھ چھُ گۄڈٕنیُک وجہ گژھان یہِ کہِ میتس چھُ گژھان پردٕ تھوٚد، ہو سکتا ہے أمِس آسہِ شکلہِ کینٛہہ گوٚمُت۔ شریعتن دوٚپ أمِس کٔرِو پردٕ۔ پردٕ، بے شک، بے شک۔ گوٚو سُہ۔ دوٚیِم چیٖز، اتھ معاملس منٛز تمہِ ساتہٕ یۄس آہوزٲری تہٕ نوحہ خوٲنی تہٕ ودٕ ودٕ تہٕ کرٛٮ۪کھ کرٛٮ۪کھ چھِ گژھان، سُہ کمہِ سۭتۍ؟ ییٚلہِ أسۍ یہِ بُتھ ہاونٕچ رسم چھِ کران۔ بے شک۔ تہٕ خیر، امہِ چیٖزٕ کہِ پیش نظر یِمن چیٖزن چھنہٕ زیادٕ اہمیت دِنۍ۔ بے شک۔ یِمن چیٖزن چھنہٕ اہمیت دِنۍ۔ وۄنۍ اگر مثال کے طور پر کانٛہہ صورتحال گٔے تمہِ ساتہٕ، کانٛہہ قریبی رشتہٕ دار، نیٚچو، مول، کوٗر، پۄپھ یا ماس ٲس دوٗر، وۄنۍ کوٚر تٔمۍ اصرار کہِ مےٚ ہٲیِو بُتھ، مےٚ ہٲیِو بُتھ، ٲخری دیٖدار کرٕ بہٕ، تتھ تہِ چھُنہٕ شریعتن حرام تہٕ ناجٲیز ونو نہٕ۔ ماشاء اللہ، ماشاء اللہ۔ بہتر گوٚژھ یِم چیٖز برونٛٹھٕے کرٕنۍ۔ وۄنۍ چھُ ییٚتہِ اڑٮ۪ن یہِ تصور کہِ یہِ حظ کفن گٔنڈِتھ نہ سا گوٚژھ پتہٕ یا توبوٗتس منٛز برنہٕ پتہٕ نہ سا گوٚژھ ہُہ وٕچھُن بُتھ۔ امہِ سۭتۍ ہسا پھُٹہِ أمِس غسل، حالانکہ تہِ چھُنہٕ کران کینٛہہ۔ گۄڈٕنِچ ترجیح ییٚتھۍ شریعتن کہِ پتہٕ گوٚژھ نہٕ کھولُن۔ وۄنۍ اگر مجبوٗری ٲس، تیٚلہِ تہِ چھُنہٕ گۄناہ۔ کھوٗلِتھ ہٮ۪کو تہٕ سُہ ہیٚکہِ تٔمِس تَمہِ ساتہٕ ٹھانٛڈ تھوٚد تُلِتھ تہٕ بُتھ أمِس ہٲیِتھ۔ مگر بہٕ وَنہٕ یِہوٚے، بہتر گوٚو اَمہِ نِش پرہیز تہٕ اجتناب۔ ماشاء اللہ، جزاک اللہ۔ کتھ چھا سمجھ یِوان؟ مگر وۄنۍ اگر مجبوٗری گٔے، تَمہِ ساتہٕ چھُنہٕ تۄہہِ یکدم فتوا دیُن کینٛہہ، یہِ چھُ حرام، ہے، یہِ چھُ گۄناہ، أمِس پھٕٹوٕ غسل۔ ٹھیٖک چھا؟ یہِ چھُنہٕ کرُن کینٛہہ، وۄنۍ اگر مجبوٗری کانٛہہ۔ دوٚیِم چیٖز، تَمہِ ساتہٕ بُتھ وٕچھُن چھُ تَمہِ ساتہٕ ناجٲیز، ییٚلہِ کانٛہہ وۄپر خاتوٗن آسہِ۔ یِتھ کٔنۍ خاتوٗن چھِ، أمِس ہیٚکہِ، ییٚلہِ زِندٕ چھِ، أمِس چھُ پردٕ لٲزِم، أمِس ہیٚکہِ پنُن، مثال، بٲژ یا پنُن نیٚچوٗ یا مول یا بوے بُتھ وٕچھِتھ۔ یِتھے کٔنۍ مرنہٕ پتہٕ تہِ ہیٚکن أمِس تِمے بُتھ وٕچھِتھ، یِم أمِس پنٕنۍ محرم رشتہٕ دار چھِ۔ ماشاء اللہ جناب۔ ییٚتہِ چھِ جوان لڑکی تہِ اگر گُزرِ، تیٚلہِ تہِ تٔمِس فیشن تھاوُن، تُلِوس پردٕ تھوٚد، گام چھُ یِوان، لونڈٕ کیٛاہ، لۄکٕٹۍ کیٛاہ، وٕچھِو سا بُتھ۔ بے شک، بے شک۔ یہِ گُناہ گار۔ استغفر اللہ۔ یہِ چھُ گۄناہ اَمہِ نِش۔ وۄپر زَنہِ ہُنٛد بُتھ چھُنہٕ وٕچھُن، بے شک۔ نہ چھُ ہاوُن۔ تٔمِس آسہِ کانٛہہ پَنُن قریٖبی رِشتہٕ دار، تِمن چھُ مجبوٗری، تِمن تہٕ، مگر بہتر گوٚو احتیاط۔ جزاک اللہ، ماشاء اللہ۔ حضرت، ترٛیٚیِم سوال چھُ اَسہِ، ییٚلہِ زَن غسال چھُ أکِس میتَس غسل دِوان، غسل دِنہٕ پتہٕ چھُ آمُت وننہٕ کہِ أمِس ہسا چھُ یا وضوٗ کرُن نوٚو، یا چھُ أمِس غسل دِوان وٲلِس یہِ ہسا یہِ پانہٕ غسل کرُن۔ کیٛاہ یُس اکھ غسال أکِس میتس غسل دِیہِ، أمِس چھا، یہِ ہیٚکیٛاہ اتھ وضوٗوس پٮ۪ٹھ نمازِ جنازہ تہِ پٔرِتھ؟ یہِ ہیٚکیٛاہ اتھ وضوٗوس پٮ۪ٹھ باقٕے نماز تہِ پٔرِتھ؟ کِنہٕ أمِس چھُ وضوٗ تہِ پھُٹان یا أمِس چھُ امہِ پتہٕ غسل کرُن؟ اتھ کٔرۍتو وضاحت برابر۔ زٕ سوال چھِ یِم۔ حضرت۔ اکھ چھُ یُس غسل میتس سرٛان دی، تٔمِس چھِ ونان غسال۔ یُس میتس غسل یا سرٛان دی، تٔمِس چھا پتہٕ پانہٕ غسل تہٕ وضوٗ کرُن کِنہٕ نہٕ؟ دوٚیِم چیٖز، وۄنۍ اگر تٔمِس وضوٗ کٔرتھٕے یوت اوس، سُہ ہیٚکیٛاہ تٔتھۍ، سُے غسل یِوان تٔتھۍ پٮ۪ٹھ نٮ۪ماز پٔرِتھ؟ یا عام انسان ییٚمۍ وضوٗ کوٚر امہِ نیتہٕ بہٕ پرٕ جناز، تٔتھۍ وضوٗوس پٮ۪ٹھ ہیٚکیٛاہ سُہ نٮ۪ماز پٔرِتھ؟ گۄڈٕنیُک مسلہٕ، یُس میتس غسل دِیہِ، سرٛان دِیہِ، ایز پر حدیث سنن ابن ماجہس منٛز چھُ حدیث پاک، قال النبی صلی اللہ تعالیٰ علیہ وسلم، نبی کریم صلی اللہ علیہ وسلم فرمو، "من غسل میتا فلیغتسل"، یُس میتس سرٛان دِیہِ، تٔمِس پزِ پتہٕ پانہٕ تہِ سرٛان کرُن۔ علامہ خطابی رحمۃ اللہ علیہ چھُ اتھ حدیثس تشریح لیکھان، یُس یہِ حکم چھُ سرٛانہٕ گٔڑِس سرٛان کرنُک، یہِ چھُ محض مستحب تہٕ بہتر۔ اگر نہٕ کرِ، ضروٗری تہٕ لٲزم چھُنہٕ۔ بے شک۔ جیسے ییٚتہِ چھُنہٕ لگ بگ آسہِ نہٕ کران پتہٕ کانٛہہ، سُہ کُس گژھِ پتہٕ سرٛان کرنہِ؟ گژھان چھِ کانٛہہ؟ بے شک۔ مگر اگر کٲنٛسہِ موقعہٕ چھُ، نوٚو وضوٗ کرِ، نوٚو غسل کرِ، پرواے چھُنہٕ کینٛہہ، بہتر چھُ، لیکن لٲزم تہٕ ضروٗری چھُنہٕ۔ مےٚ کُن چھِ توجہ۔ گوٚو غسال یعنی غسل دِوان وول اگر پتہٕ پانہٕ غسل کرِ یا وضوٗ کرِ، وہ مستحب ہے، لیکن لازم اور ضروری نہیں۔ اتھ چھُ وجہ، یُس یہِ سرٛان دِوان وول چھُ آسان، أمِس چھُ اتہِ پٮ۪وان أمۍ سٕنٛدِس شرمگاہس ٹچ تہِ کرُن۔ أمِس میٚژ ہیٚنۍ، أمِس استنجا کرُن۔ اتہِ ہیٚکہِ ناپٲکی پٲکی تھوٚد ؤتھِتھ، سُہ ہیٚکہِ أمِس بِہِتھ۔ أمِس چھُ تھوڑا انتشار ہیوٗ وۄتھان پانس اندر۔ امہِ موٗجوٗب یہِ انتشار، یہِ ذہنی فتور دوٗر کرنہٕ خٲطرٕ چھُ حکمتن مستحب حکم دیُتمُت شریعتن، یہِ گوٚژھ کرُن۔ مگر اگر نہٕ کرِ، ضروٗری چھُنہٕ۔ کِہیٖنۍ، بے شک۔ یہِ کیٛاہ حکم چھُ؟ اتھ چھِ أسۍ ونان مستحب۔ مستحب مطلب گوٚو شریعتن منٛز کرو گے تو ثواب، نہ کرو تو گۄناہ تہِ چھُنہٕ۔ کِہیٖنۍ۔ پتہٕ روٗد یُس وضو تۄہہِ کوٚروٕ جناز پرنہٕ خٲطرٕ، یوٚتام سُہ وضو چھُ، توٚتام ہیٚکِو تُہۍ نماز تہِ پٔرِتھ، قرآن تہِ پٔرِتھ۔ جزاک اللہ۔ پیشُن پوٚر، دِگر پوٚر اَسہِ، دِگر برونٛٹھ آے میت، اَسہِ کوٚر وضو اَمہِ خٲطرٕ۔ تَمہِ پتہٕ ہٮ۪کو جناز پوٚر، جناز پتہٕ ووت اَسہِ دِگر، دِگر تہِ ہٮ۪کو پٔرِتھ۔ شام ووت، شام تہِ ہٮ۪کو اَتھ وضوَس پٮ۪ٹھ پٔرِتھ۔ کھۄفتن ووت، کھۄفتن تہِ ہٮ۪کو۔ ماشاء اللہ۔ اگر ضروٗرت پیوٚو، أتھۍ وضوَس پٮ۪ٹھ ہٮ۪کو کۄکر پوٗتِس کھَش تہِ۔ سبحان اللہ، ماشاء اللہ۔ جزاک اللہ، مرحبا۔ حضرت، بیٛاکھ سوال چھُ اَسہِ ییٚتٮ۪نَس، یُس زَن محرم الحرام آز رٮ۪تھ چھُ چلان، اَتھ منٛز چھُ کٔشیٖرِ منٛز اَکھ رٮ۪واج اَکھ، محرم الحرامَس منٛز نہ ہٮ۪کو أسۍ نکاح کٔرِتھ، نہ ہٮ۪کو أسۍ خانٛدر کٔرِتھ اَتھ منٛز۔ یہِ کتھ حدس تام چھُ صحیح؟ محرم الحرام کِس رٮ۪تس منٛز ہٮ۪کوا أسۍ نکاح تہِ پرنٲیِتھ، خانٛدر تہِ کٔرِتھ، کِنہٕ اتھ چھُ کانٛہہ شرعی حکم کہِ أسۍ ہٮ۪کو امہِ نِش پتھ روٗزِتھ؟ وضاحت کٔرِو حضرت۔ محرم الحرام یُس زن اسلٲمی ؤریُک گۄڈنیُک رٮ۪تھ چھُ، یُس زن اشہرِ حرم یعنی حرمت عزت والیو رٮ۪تو منٛز اکھ اہم ترین برکت وول، فضیلت وول رٮ۪تھ چھُ۔ محرم یہ برکت والا مہینہ ہے، عزت والا مہینہ ہے، حرمت والا مہینہ ہے۔ یہِ چھُنہٕ منحوس رٮ۪تھ۔ ماشاء اللہ، ماشاء اللہ۔ أسۍ دِمہو مکانس کٕن تہٕ محرم چھُ، أسۍ ترٛاوہو کورِ پیالس تہٕ محرم چھُ، أسۍ کرہو نکاح تہٕ محرم چھُ، أسۍ کرہو خاندر تہٕ محرم چھُ۔ شریعت میں، قرآن اور حدیث میں کسی جگہ اس کی صراحت اور ممانعت نہیں۔ امِچ ممانعت تہٕ صراحت چھنہٕ۔ ماشاء اللہ، ماشاء اللہ۔ بلکہ محرمس منٛز ہٮ۪کو أسۍ اصل پٲٹھۍ مکانس کٕن تہِ دِتھ، سبحان اللہ۔ خاندر تہِ کٔرِتھ، سبحان اللہ۔ نکاح تہِ کٔرِتھ، سبحان اللہ۔ بچی رخصت تہِ کٔرِتھ۔ ماشاء اللہ، ماشاء اللہ۔ کُنہِ جایہِ چھنہٕ خۄدا تہٕ خۄداے سُنٛد رسول صلی اللہ عز و جل و صلی اللہ علیہ وسلم ممانعت کٔرمٕژ کِہیٖنۍ۔ ماشاء اللہ۔ بلکہ کُنہِ جایہِ چھنہٕ قباحت کینٛہہ۔ اصل پٲٹھۍ ہٮ۪کو أسۍ تمام کامہِ، محرم کیٛاہ، صفر کیٛاہ، تمام رٮ۪تھ پروردگارن بنٲومٕتۍ۔ جزاک اللہ۔ اس طرح اپنا عقیدہ کمزور مت رکھیں۔ أسۍ چھِ دپان، ہے، أسۍ چھِ اعتقٲدۍ، أسۍ چھِنہٕ محرمس منٛز کران کینٛہہ۔ أسۍ چھِ اعتقٲدۍ، أسۍ چھِنہٕ صفرس منٛز کران کینٛہہ۔ یُس دپہِ، بہٕ کرٕ نہٕ بۄموارِ دۄہ کینٛہہ، بہٕ کرٕ نہٕ صفرس منٛز کینٛہہ، بہٕ کرٕ نہٕ محرمس منٛز کینٛہہ، پتہٕ دپہِ، بہٕ چھُس اعتقٲدۍ، وہ غلط ہے۔ بے شک۔ تٔمِس پزِ ونُن، بہٕ چھُس ضعیف اعتقٲدۍ۔ بے شک، بے شک۔ ضعیف اعتقٲدۍ۔ کمزور اعتقٲدۍ۔ پتہٕ اعتقٲدۍ ونہٕ نہٕ بہٕ، نعوذ باللہ، بہٕ دپس کیٛاہ؟ ضعیف۔ ضعیف اعتقٲدۍ۔ یُس پختہٕ اعتقٲدۍ آسہِ، تٔمِس چھُ بۄموار تہِ ہِشی، بدوار تہِ ہِشی خۄداینی بنٲومٕژ۔ محرم تہِ تیُتھُے، صفر تہِ تیُتھُے، بے شک۔ ذی الحجہ تہِ تیُتھُے، بے شک۔ تہٕ شعبان تہِ تیُتھُے۔ بے شک، ماشاء اللہ، ماشاء اللہ۔ سٲری رٮ۪تھ پروردگارن بنٲومٕتۍ، سارے وارٕ پروردگارن۔ پنُن اعتقاد تھٲیِو مضبوٗط۔ فلیتوکل المتوکلون علی اللہ۔ اے توکل کرن والٮ۪ن پزِ خۄدایس پٮ۪ٹھ توکل کرُن۔ بے شک۔ آپ کا ایمان اتنا کمزور ہے، یُس چانہِ بۄموار چون تقدیٖر بدلایہِ، صفر بدلایہِ چون تقدیٖر۔ بے شک، بے شک۔ اسے پروردگارس پٮ۪ٹھ ایمان اوٚنمُت، یوٗت مہ تھٲیِو۔ مےٚ چھُ یہِ آز أچھ کشُن یِوان، مےٚ چھے أچھ پھوران، وۄنۍ گژھے نہٕ بہٕ ہور کینٛہہ۔ یوٗتاہ مہ تھاو پنُن اعتقاد کمزور، أچھ پھورنہٕ سۭتۍ گژھی۔ آز چھُ مےٚ مٔنٛزمِس اتھس کشُن یِوان، آز چھُ مےٚ پونٛسہٕ رٹ، یہ سب کچھ نہیں، بے شک۔ یہ سب جہالت کی باتیں ہیں۔ سبحان اللہ۔ اسلام میں ان چیزوں کی کوئی جگہ نہیں۔ ماشاء اللہ، ماشاء اللہ۔ اسہِ چھِ یِم چیٖز کٔرمٕتۍ حنفیتس کُن۔ منسلک۔ حنفیت میں کچھ نہیں۔ یہِ کیٛازِ یہِ تہِ غلط کُنہِ جایہِ گژھِ، سُہ گوٚو بار کتھ کُن؟ نتہٕ حنفیتس بریلیتس کُن۔ ٹاکار انکار ہے۔ 313 سٲری پروردگار سٕنٛدۍ تٲریٖخ بنٲومٕتۍ۔ امام احمد رضا خان فاضل بریلوی الفتاویٰ رضویہ میں لکھتے ہیں کہ 313، اس کو برا سمجھنا، منحوس سمجھنا، یہ جہالت ہے، شرعاً اس کی کوئی اصل نہیں۔ سبحان اللہ، ماشاء اللہ، ماشاء اللہ۔ میٲنۍ کتھ آیہِ سمجھ؟ بے شک۔ أچھ پھوران تہٕ پھورے، اتھس آو کشُن تہٕ بۄموار چھا، بدوار چھا، سارے وار کٔمۍ سٕنٛز؟ خداے سٕنٛز۔ محرم چھا، صفر چھا؟ اللہ کے نبی نے فرمایا، صلی اللہ۔ ولا صفر، صفر میں کوئی منحوسیت نہیں۔ بے شک، بے شک۔ صفرس منٛز چھنہٕ کانٛہہ نحوسیت۔ دوٚیِم حدیث، کتاب النکاح مشکات میں دیکھے، بخاری شریف میں دیکھے، حضرت عائشہ صدیقہ یۄس دختر نازنین ٲس، کٔمۍ سٕنٛز؟ حضرت ابا بکر صدیق رضی اللہ۔ أسۍ چھِ دپان دۄن عیٖزن تہِ یی نہٕ۔ حضرت عائشہ صدیقہ دپان، میون نکاح سپدیو رسول تاجدار صلی اللہ علیہ وسلم سۭتۍ دۄن عیٖزن درمیان، یعنی شوالس منٛز۔ سبحان اللہ، ماشاء اللہ۔ دوٚپُن، یہِ نکاح تہِ گوٚو شوالسٕے منٛز، رۄخصتی ییٚلہِ گٔے، ییٚلہِ خانٛدر، تَمہِ دۄہ تہِ اوس شوالٕے۔ زٕ عیٖزن درمیان۔ نبی پاک صلی اللہ علیہ وسلم ٲسۍ پننہِ گرِکۍ، پننِس مٲلِس اَکُے بچہِ۔ ییٚتہِ چھِنہ ونان نَو نیتھٕر اگر اوس، نَو نیتھٕر لگہِ نہٕ، نبی پاک صلی اللہ علیہ وسلم تہِ اوس نَو نیتھرٕے۔ بے شک۔ حضرت عائشہ دپان، میون خانٛدر گوٚو نبی پاک صلی اللہ علیہ وسلمس سۭتۍ کر؟ دۄن عیٖزن درمیان۔ رۄخصتی تہِ کر گٔے؟ دۄن عیٖزن درمیان۔ پتہٕ فرمووُکھ، مےٚ ؤنۍ تو، یُتھ رشتہٕ میون کامیاب، مضبوٗط، خوشحال، تیُتھ چھا بیٚیہِ کٲنٛسہِ ہُنٛد رشتہٕ؟ سبحان اللہ، ماشاء اللہ، ماشاء اللہ، ماشاء اللہ۔ حضرت، بیٛاکھ سوال چھُ اَسہِ۔ بسم اللہ۔ حضرت، بیٛاکھ سوال چھُ اَسہِ ییٚتٮ۪نَس، یُس زَن دۄد چٮ۪وُن بچہٕ چھُ آسان، پتہٕ چھُ یہِ پِشاب کران۔ کینٛہہ چھِ وَنان یہِ چھُ پاک، کینٛہہ چھِ وَنان یہِ چھُ ناپاک۔ اَتھ کٔرۍتو وضاحت، یہِ پِشاب أمِس دۄد چٮ۪وُن بچہٕ سُنٛد چھا پاک کِنہٕ ناپاک أمِس؟ یُس فقہ حنفی مطابق دِمہٕ بہٕ جواب، چھُس بہٕ فقہ حنفی۔ دودھ پیتے بچہ، شیٖر خوار بچہٕ سُنٛد پِشاب، چاہے بچہٕ چھا یا بچی چھا، سُہ پِشاب نجس تہٕ ناپاک۔ سبحان اللہ، ماشاء اللہ۔ اگر پلوس لاریو تہٕ پھٔہلیو، سُہ چھُ چھلُن تہٕ چِڑُن ضروٗری، ادٕ ہٮ۪کو تتھ پٮ۪ٹھ، تتھ لٲگِتھ نٮ۪ماز پٔرِتھ۔ اگر گرِ میٹنگ پٮ۪ٹھ کوٚرُن، سۄ میٹنگ یوٚتام نہٕ چھلو، تتھ پٮ۪ٹھ یی نہٕ نٮ۪ماز، یا چھِ تتھ پٮ۪ٹھ جاے نماز ترٛاوٕنۍ، ادٕ ہٮ۪کو تتھ جاے نمازِ پٮ۪ٹھ نٮ۪ماز پٔرِتھ۔ یعنی شیٖر خوار بچے کا پیشاب یہ نجس اور ناپاک ہے، سُہ چھلُن۔ بخاری شریف وغیرہ منٛز چھُ حدیث، ترمذی شریفس منٛز چھُ حدیث پٔرِتھ کہ نبی کریم صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ دربارس منٛز آو اکہِ لٹہِ اکھ لۄکُٹ بچہٕ، تٔمۍ کوٚر پیشاب۔ اللہ کے نبی صلی اللہ علیہ وسلم نے بچے کو اس کے واپس کر دیا اور پتہٕ یہِ پیران اتھ دِتُکھ چھلنُک حکم۔ تہٕ لہذا اسہِ تہِ چھُ یِہوٚے حکم فقہ حنفی مطابق، ییٚلہِ بچہٕ سُنٛد پیشاب پھرنس قمیٖض لارِ یا کُنہِ تہِ لارِ، یِتھ کٔنۍ أسۍ باقٕے پیشاب چھِ چھلان، پاک کران، تِتھے کٔنۍ چھُ یہِ پیشاب تہِ پاک صاف کرُن، ادٕ یی تتھ منٛز نٮ۪ماز۔ ماشاء اللہ، جزاک اللہ۔ اگر زیادٕ آسہِ کٲنٛسہِ شوق، نہ، یہِ چھُ پاک، تٔمِس پزِ تیٚلہِ اکھ قطرٕ امہِ منٛز آب تریش گِلاسس منٛز ترٛاوُن تہٕ پتہٕ، ٹھیٖک ہا؟ بے شک، بے شک، بے شک، جزاک اللہ۔ حضرت، بیٛاکھ سوال چھُ، یۄس موج پننِس بچس دۄد چھِ دِوان، اگر أمِس وضوٗ آسہِ بنٲیِتھ، پتہٕ دیُت أمۍ پننِس بچس دۄد، کیٛاہ أمِس چھا وضوٗ برقرار روزان کِنہٕ أمِس چھُنہٕ وضوٗ نَیہِ پٮ۪وان کرُن؟ ماجہِ بیٚنہِ ہُنٛد پننِس بچس دۄد دِنہٕ سۭتۍ چھُنہٕ وضوٗ پھُٹان۔ سبحان اللہ، ماشاء اللہ۔ موج ییٚلہِ بچس دۄد چینایہِ، تمہِ دۄد دِنہٕ سۭتۍ چھُنہٕ تٔمِس نہ روزٕ پھُٹان تہٕ نہ پھُٹٮ۪س وضوٗ۔ سبحان اللہ، ماشاء اللہ۔ حضرت، بیٛاکھ سوال چھُ، أسۍ چھِ کفن بناوان۔ کینٛہہ حضرات چھِ ونان کفن چھِ سُوِتھ لاگٕنۍ، کینٛہہ حضرات چھِ ونان یِتھ پٲٹھۍ احرام چھُ تٔتھۍ طریٖقس منٛز گنٛڈو أسۍ کفن۔ اتھ کٔرۍتو حضرت بطور شریعت وضاحت، یہِ کفن چھا سُوِتھ لاگٕنۍ کِنہٕ یہِ چھِ بطورِ یِتھ پٲٹھۍ أسۍ بحیثیت احرام چھِ گنٛڈان، یِتھے پٲٹھۍ چھا لاگٕنۍ أمِس؟ نوٚو ونہٕ نہٕ بہٕ کینٛہہ، نوٚو ونہٕ نہٕ بہٕ، یہِ چھُ پرونُے۔ وۄنۍ ییٚتہِ کیٛاہ چھِ کران، یِم تُہۍ دٔپِو، یِم ووٚن وۄنۍ نوٚو، نوٚو نہیں ہم کہیں گے، ہم کتابیں پڑھ کر کہتے ہیں۔ یِم آز برونٛٹھ 500، 800 ؤری برونٛٹھ کتاب چھِ آمٕژ لیکھنہٕ۔ سبحان اللہ۔ کفنس منٛز مردٕ سٕنٛدِ خٲطرٕ چھِ ترٛےٚ پلو سنت۔ اتھ منٛز چھُ اکھ چیٖز قمیٖض، یتھ ناو چھُ کفنی، یاد تھٲیزیو، قمیٖض۔ کفنی۔ یتھ ناو دوٚیِم چھُ کفنی۔ سۄ قمیٖض گٔے کیٛاہ؟ یعنی کپر چھل انٕنۍ چھِ بٔڑ، یۄس 2.5 گز پنہٕ آسہِ، یِتھ کٔنۍ ییٚلہِ أتھۍ چھُ منٛزس سینٹرس کرٛپ ترٛاوُن، نال بناوُن تہٕ ترٛوو نٲلۍ۔ أڑ اکھ گوٚو پتھ کُن، بیٛاکھ گوٚو برونٛٹھ کُن۔ اتھ کیٛاہ ونان چھِ؟ کفنی۔ کفنی۔ گوٚو اتھ تہِ لگہِ نہٕ ٹیپ تہٕ سِلٲے۔ سبحان اللہ۔ دوٚیِم چیٖز، دوٚیِم، تتھ چھِ ونان أسۍ اِزار۔ کیٛاہ چھُ؟ اِزار۔ عربیس منٛز اِزار کتھ چھِ ونان؟ تہبند۔ تہبند۔ اِزارُک یۄس وضاحت چھِ فقہائے کرامو کتابن منٛز کٔرمٕژ، فتاویٰ شامی منٛز اور بحر الرائق وغیرہ کتب فقہن منٛز، سۄ چھِ آمٕژ اِزار ہسا تتھ پلوس ونو، تتھ کپر چھٔلۍ ولو، یۄس انسانس پتہٕ تہٕ برونٛٹھ آسہِ برابر، کھۄر نٹھ پٮ۪ٹھانے قدمہٕ تالہِ، یتھ حض چھِ تالہِ تام۔ تالہِ تام، سبحان اللہ، ماشاء اللہ۔ کیٛاہ آسہِ؟ قدمٕچ تالہِ تام، یعنی برابر چھِ کپر چھل انٕنۍ یِتھ کٔنۍ، یتھ منٛز چھُ میت منٛزس ترٛاوُن، پتہٕ کھووُر ولُن ییٚمٮ۪ن، دٔچھُن ولُن ییٚمٮ۪ن۔ مگر یہِ آسہِ برابر میتس کوٚتانٮ۪تھ؟ کلس تام۔ کلس تام یِتھ کٔنۍ۔ اتھ چھِ ونان اِزار۔ اِزار۔ یا چھِس ونان اردو پٲٹھۍ تہبند۔ تہبند۔ ییٚتہِ کوٚرُکھ کٔشیٖرِ منٛز ناو اِزار کے بدلے یزار۔ یزار، بے شک، بے شک، بے شک۔ کیٛاہ بنووُ تۄہہِ؟ یزار۔ ییٚتہِ چھُ أتھۍ، یہِ تھووُکھ نہٕ سۄنتہٕ مُطابق۔ کِہیٖنۍ۔ اس تہبند کو، یۄس کپرٕ چھل احرامٕچ پٲٹھۍ، احرام چھُ آسان تھوڑا کمٕے پہم تنگ، احرامُک ڈبل۔ أتھۍ بنووُکھ یزار، تٔتھۍ سوٗ کُس یزار یُس أسۍ زندہ چھِ لاگان۔ حالانکہ میتس یُس سنت کفن دیُن چھُ، تتھ منٛز چھُ برابر کپر چھل، یس تلہٕ پٮ۪ٹھانے روزِ برابر کوٚتانٮ۪تھ کلس تام کپر چھل۔ کٔژ گٔے یِم؟ زٕ۔ گۄڈٕنیُک گوٚو قمیٖض، یتھ ناو چھُ کفنی۔ دوٚیِم گوٚو اِزار۔ اِزار، یتھ تہبند چھِ ونان۔ تہبند۔ سُہ چھُنہٕ یہِ یزار۔ کینٛہہ۔ ترٛیٚیِم کپر چھل گٔے تِتھے کٔنۍ برابر، یتھ أسۍ لفافہ چھِ ونان، یتھ منٛز میت چھِن لاسٹس بند تھاوان۔ سۄ چھِ تِتھے کٔنۍ یِتھ کٔنۍ یہِ اِزار چھُ، مگر لفافس تہٕ اِزارس چھِ ڈفرنس یِژٕے، ہُہ آسہِ 5 فُٹ، یوٚت میت ییٖژاہ زیٖٹھ آسہِ، تہٕ مگر یہِ گوٚژھ آسُن 6.5 فُٹ، تاکہِ پتہٕ تہٕ برونٛٹھ گوٚژھ گنٛڈ گژھُن۔ گنٛڈ اتھ یُن۔ بے شک، بے شک۔ گوٚو۔ اتھ منٛز آو نہٕ سٕژنہِ ہُنٛد ضروٗرت کِہیٖنۍ۔ یُس ییٚتہِ عام، تُہۍ دٔپِو، نہ حظ، اَسہِ وٲتۍ 50 ؤری دِوان، دِوان کیٛاہ وٲتۍ؟ تُہۍ ؤنِو وۄنۍ، اَتہِ وٲتۍ میتَس 50 ؤری اَتھٕ تھاوان ییٚتھٮ۪ن۔ فقہاء کرامو چھُ صاف لیوٗکھمُت کہِ میتَس زُو نیرنہٕ وِزِ، کفن دِنہٕ وِزِ، سرٛان دِنہٕ وِزِ ییٚتھٮ۪ن اَتھٕ تھاوُن، یہِ چھُ ہیٚنٛدٮ۪ن ہُنٛد طریٖقہٕ۔ استغفر اللہ۔ کن کا طریقہ ہے یہ؟ ہندوؤں کا۔ ہندوؤں کا طریقہ۔ پتہٕ میتس اگر ییٚتھٮ۪ن تھاوو، یِتھ کٔنۍ أسۍ نمازِ منٛز تھاوان، میتس یِتھ کٔنۍ تھاوُن اَتھٕ، یہِ چھُ یہوٗد و نصارانن ہُنٛد طریٖقہٕ۔ استغفر اللہ۔ میتس اَتھٕ یِتھ کٔنۍ تھاوٕنۍ بۄن کُنتھ، یہِ چھُ مُسلمانن ہُنٛد طریٖقہٕ۔ سبحان اللہ، ماشاء اللہ، ماشاء اللہ۔ وۄنۍ دٔپِو تُہۍ، نہ حظ، اَسہِ وٲتۍ 50 ؤری تھاوان، تَتھ چھُس نہٕ بہٕ ذِمہٕ وار۔ بے شک۔ یہِ وۄنۍ گوٚو تہِ گوٚو، میتہٕ چھَنہٕ نٮ۪بر کڑنہِ قبرو منٛز۔ کِہیٖنۍ۔ اَتھن کڑوکھ واش، یزار کڑوکھ تہٕ ہۄکھ یزار لاگوکھ۔ بے شک۔ نہیں، نہیں، نہیں۔ بلکہ جو ہو گیا سو ہو گیا۔ آئندہ چھُ خیال تھاوُن۔ حٲج صٲبن کر بہٕ گُزٲرِش، اتھ منٛز چھُنہٕ ہُہ نہٕ کینٛہہ۔ وۄنۍ ووٚنُن نوٚوُے، میں نے پہل کہا، مےٚ ووٚن أکِس جایہِ، دوٚپُکھ، ہے، یہِ چھا وۄنۍ نوٚو یہِ اکھ چیٖز؟ یہِ چھے نئی بات نہیں، یہِ چھُ پرٛونُے۔ بے شک۔ مگر وۄنۍ ووٚن اَسہِ، اتھ پٮ۪ٹھ چھِ عمل کرنٕچ بھرپوٗر کوٗشِش کرٕنۍ۔ زنہِ تہِ مردس تہِ۔ یِتھ کٔنۍ أسۍ مثال کے طور پر مردس لوگ نا، گۄڈٕ کیٛاہ لوگُکھ؟ قمیٖض، پتہٕ کیٛاہ لوگُس؟ اِزار، کپر چھل سیوٚد کھۄر پٮ۪ٹھ اَنے کلس تام۔ مگر یہِ کپر چھل اِزار لاگنہٕ برونٛٹھ چھُ زنہِ پٮ۪وان مستس زٕ حصہٕ کرُن، اکھ حصہٕ ییٚمٮ۪ن، بیٛاکھ حصہٕ ییٚمٮ۪ن، قمیٖض لاگنہٕ پتہٕ۔ یِتھ کٔنۍ کٔرۍ مستس زٕ حصہٕ، اکھ ییٚتٮ۪ن۔ کٔژ گٔے؟ قمیٖض لٲگتھٕے یوت۔ امہِ پتہٕ چھُ پتہٕ بیٛاکھ چیٖز پٮ۪وان زنہِ کرُن، أمِس چھُ اَسہِ لاگُن پٮ۪وان سیٖنہٕ بنٛد۔ کیٛاہ پٮ۪وان لاگُن؟ اِزار لاگنہٕ برونٛٹھ۔ سیٖنہٕ بنٛد چھُ، سۄ تہِ چھِ یِتھَے کٔنۍ کپر چھل۔ برابر مُستحب طریٖقہٕ چھُ، ییٚتھٮ۪ن سیٖنہٕ پٮ۪ٹھانٕے گژھو کۄٹھٮ۪ن بۄن تام آسٕنۍ۔ کٔژ گٔے یِم؟ زٕ۔ یِم زٕ لاگنہٕ پتہٕ چھُ ترٛیٚیِم حُکم لاگُن اَدٕ أمِس اِزار۔ ہُہ یزار نہٕ کِہیٖنۍ۔ یُس أسۍ لاگان چھِ کٲشِر پٲٹھۍ۔ سُہ نہٕ کینٛہہ، مگر ہُہ یزار یُس مردس لوگ، کٔژ گٔے؟ ترٛےٚ۔ ژوٗرِم چھُ أمِس پتہٕ لاگُن اَسہِ لِفاف، یُس اَسہِ مردس تہِ لوگ۔ پانٛژھ چھِنہٕ أمِس، پوٗنٛژِم چھُ أمِس لاگُن، نہ، غلط گوٚو مےٚ۔ گۄڈٕنِچ بیٚیہِ پَرٕ وضاحت۔ گۄڈٕنٮ۪تھ لٲج أمِس کفنی، ٹھیٖک چھا؟ یعنی قمیٖض۔ اَمہِ پتہٕ چھِ مستس زٕ حصہٕ کرٕنۍ، یِم ترٛٲیِتھ کٔنۍ۔ گوٚو اَکُے پَلو لوگ۔ دوٚیِم پَلو چھُ أمِس لاگُن اَسہِ نِقاب، یَتھ أسۍ وَنان چھِ اوڑنی۔ کیٛاہ چھُ لاگُن؟ نِقاب۔ اوڑنی کِتھ کٔنۍ چھِ لاگان؟ ییٚتہِ چھِ اَسہِ کٔشیٖرِ منٛز عام طریٖقہٕ، أسۍ چھِ یِتھَے کٔنۍ ٹوٗپۍ ہِش ہاوان، پَتہٕ چھِ زَنان مۄہنیو تھاوان یِتھ کٔنۍ۔ یہِ کہِ یِتھ کٔنۍ، یہِ چھُنہٕ درُست طریٖقہٕ۔ اصلی اوڑنی یۄس چھِ زَنہِ مۄہنِوِس دوٚیِم لاگُن، سُہ چھُ یِتھ کٔنۍ پوٗرٕ کپر چھل اَنٕنۍ، یۄس زَن پوٗرٕ برٛاڈ آسہِ، ییٖژاہ اَکہِ کَنہٕ پھیٚژ پٮ۪ٹھ اَنٕنۍ بیٚیہِ کَنہٕ پھیٚژ تام، یۄس أمِس پَتہٕ شانو پٮ۪ٹھ بٕتھِ پٮ۪ٹھ اَنٕنۍ چھِ یوٚتام۔ شانن تام گٔے نا پَتہٕ، بٕتھِ چھِ ترٛاوٕنۍ یِتھ کٔنۍ۔ سبحان اللہ، ماشاء اللہ۔ ماشاء اللہ۔ تۄہہِ وٕچھِو حظ، ماشاء اللہ۔ ییٚتہِ چھِنہٕ لگ بگ یِتھ کٔنۍ ترٛاوان۔ کِہیٖنۍ۔ یِتھ کٔنۍ بُرقہٕ چھُ زَنہِ ترٛاوُن، یِتھ کٔنۍ اَنُن بۄن کُن یوٚتام۔ بے شک۔ سیٖنَس تام حظ گوٚو۔ گٔے یِم زٕ۔ بے شک۔ ترٛیٚیِم چھُ أمِس پَتہٕ لاگُن اَسہِ اِزار۔ ژوٗرِم کیٛاہ گوٚوس؟ لِفاف۔ پوٗنٛژِم یَتھ چھُ، پوٗنٛژمِس چھُ سیٖنہٕ بنٛد اَنُن۔ ییٚتہِ چھِ لاگان أتھی سیٖنہٕ بنٛد، مگر اصل بہتر طریٖقہٕ چھُ سیٖنہٕ بنٛد لٲگِو لِفاف پَتہٕ۔ پَتہٕ، بے شک۔ سُہ سیٖنہٕ بنٛد کِتھ کٔنۍ؟ یِتھ کٔنۍ چھِ کپرٕ چھل اَنٕنۍ، ییٚتی پٮ۪ٹھ اَنٕنۍ کۄٹھٮ۪ن تانٮ۪تھ۔ أمِس چھُ لاسٹَس پٔتۍ کِنۍ گنٛڈ کرُن۔ کَتھ لِفافَس۔ ماشاء اللہ، جزاک اللہ، جزاک اللہ۔ اَمہِ سۭتۍ گژھِ فرق، یہِ چھُ مردٕ سُنٛد کفنہٕ لاش تہٕ یہِ چھِ، اگر أسۍ وٕنۍ کانٛہہ قبر گٔے یَلہٕ، اَسہِ کھوٗج، پَیی چھَنہٕ یہِ کُس چھُ، کفن وٕچھ اَسہِ، اَتہِ تَرِ فِکرِ یہِ کٔمۍ سٕنٛز لاش چھِ۔ بے شک۔ مگر اگر تَمہِ مُطابِق آسہِ اَسہِ کفن دیُتمُت، یُس طریٖقہ شریعتن ہیٚچھنوو، یعنی لاسٹ پَلو تھٲیِو أمِس کیٛاہ؟ تہبند۔ سیٖنہٕ بنٛد ییٚتٮ۪ن، یی واضح نوٚن، یہِ چھُ سبحان اللہ، ماشاء اللہ، ماشاء اللہ۔ جزاک اللہ، ماشاء اللہ۔ بے شک۔ حضرت، بیٛاکھ اکھ سوال چھُ، نسبندی کرانے والے کی امامت کا حکم کیا ہے؟ یِم زن فیملی پلاننگ کران چھِ۔ فیملی پلاننگ یعنی دائمی برتھ کنٹرول۔ ٹھیٖک؟ یہِ چھُو تۄہہِ بوٗزمُتُے، یہِ چھُ شریعتن ناجائز، حرام تہٕ گناہ کبیرہ۔ یہِ مرد کرنایا یا زٔنۍ کرنایا مرد سٕنٛزِ رضامندی سۭتۍ تہِ۔ یہ دونوں کام، ہُہ کرناے، یہِ کرناے، دۄنوَے یہِ ناجائز، حرام تہٕ گناہ کبیرہ۔ استغفر اللہ۔ اور یُس گناہ کبیرہ کران آسہِ، بٔڑ گۄناہ، اعلانیہ طور پر، یہِ چھُنہ سارنٕے پَے، یہِ چھُ کھُلم کھُلا یہِ گۄناہ کوٚرمُت۔ بے شک۔ یُس گۄناہ کبیرہس منٛز ارتکاب آسہِ گوٚو، مرتکب گوٚو، سُہ پتہٕ امام، مقتدا، پیشوا بناوُن چھُنہٕ جٲیز۔ سبحان اللہ۔ یُس نہٕ پانہٕ آسہِ روزدر روزان، سُہ بناوو نہٕ امام۔ بے شک۔ کیازِ یہِ چھُ گۄناہ کران۔ یُس نہٕ پانہٕ پرِ نماز، سُہ ہٮ۪کو نہٕ امام بنٲیِتھ۔ یِتھے کٔنۍ یُس یہِ ژوٗر آسہِ، سُہ ہٮ۪کو نہٕ امام بنٲیِتھ۔ یِتھے کٔنۍ یُس یہِ بوٚڑ گۄناہ آسہِ کوٚرمُت، سُہ نہٕ امام کینٛہہ۔ ہاں، وۄنۍ چھُ کانٛہہ انسان، وُنیُک تام اوس نہٕ نماز پران کینٛہہ، روزدر اوس نہٕ روزان کینٛہہ، یا ژوٗر اوس، ژوٗر چھَنہٕ کٔرمٕژ، یا اللہ تعالیٰ بچٲیِن کٲنٛسہِ چھُ یہِ عظیٖم اتُر یِہوٚے نسبندی ہُنٛد گوٚمُت، پتہٕ دِلہٕ سان توبہٕ استغفار کوٚرُن، نٲدِم گوٚو، پشیمان گوٚو، یہِ بنیو وۄنۍ اصل رُت تہٕ صالح انسان۔ یِتھ کٔنۍ تُہۍ اگر تُہۍ مولوین بیک گراوُنٛڈ وٕچھِو، یِم ٲسۍ مولوی سٲری۔ تہٕ یِم ٲسۍ سٲری تیٚلہِ اورٕ یورٕ ٲسیا؟ مگر تیٚلہِ تہِ چھِ أسۍ دَپان، یہِ حظ گوٚو سون امام، بہٕ حظ گوٚوس امام، میٛانہِ بیک گراوُنٛڈ وٕچھِو، بہٕ تہِ اوسا یُتُے۔ مگر نہ، أسۍ چھِ دَپان، یہِ سُدھریو وۄنۍ، یہِ بنیو وۄنۍ رُت انسان، یہِ چھُ امام بنان۔ اگر واقعی کٲنٛسہِ یہِ غلطی ٲس گٔمٕژ، پتہٕ أمۍ دِلہٕ پشیمان اعلانیہ توبہٕ چھُ کوٚرمُت، ہو مےٚ حظ چھُ یہِ اتُر گوٚمُت، دِلہٕ چھُ نٲدِم، تیٚلہِ چھُ گُنجٲیش، سُہ ہٮ۪کون أسۍ پنُن امام بنٲیِتھ۔ تِکیازِ نبی پاک صلی اللہ علیہ وسلم دوٚپ، التائب من الذنب کمن لا ذنب لہ۔ ییٚمۍ توبہٕ کوٚر دِلس اخلاص سان کُنہِ گۄناہ نِش، سُہ چھُ تیُتھُے گژھان زن نہٕ تٔمۍ گۄناہ چھُ کوٚرمُت۔ سبحان اللہ۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ رُت توفیق، ضوٚرتھ چھُنہٕ کینٛہہ۔ جزاک اللہ، تۄہہِ آیے یِم مسلہٕ سمجھ؟ پرواے چھُنہٕ کینٛہہ، ییٚمِس اتھ منٛز اشکال آسہِ، سُہ کرِ سراج صٲبس سۭتۍ رٲبطہٕ، انشاءاللہ تِم کرن اَسہِ سۭتۍ، پرواے چھُنہٕ کینٛہہ۔ أسۍ چھِ یِم اَسہِ مسلہٕ بیان کٔرۍ، اَمِکۍ چھِ أسۍ پانہٕ ییٚتھٮ۪ن الحمدللہ ذمہٕ وار۔ اللہ تبارک و تعالیٰ تھٲینو تۄہہِ تہِ بہتر صحت و سلامت۔ کریم خدایا، یہِ کینٛژھا ووٚن، یہِ تھاو پننہِ دربار قبول۔ اَسہِ کوٚر امن و سلامتی عطا۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت، حضرت علامہ مولانا مفتی الفت رضا مصباحی صاحب۔ ماشاء اللہ، ییٚتہِ چھُ واریاہو اَسہِ ذمہ دٲری تھٲومٕژ۔ گوہر جان زوجہ سجاد احمد تہٕ شمیمہ اختر زوجہ عبدالسلام، یِمو چھِ دعاہٕچ گُزٲرِش تھٲومٕژ۔ کریم خدایا، وٕنکٮ۪ن چھُ یہِ عظیٖم الشان ییٚتھٮ۪ن جلسہٕ، ساسہٕ بٔدۍ لُکھ، کریم خدایا، از کر یِہنٛزن سانٮ۪ن عرضین دستخط۔ یہِ نیت، یہِ مقصد چھُ کریم خدایا، یِم ییٚتٮ۪ن حٲضِر تہِ سپدے، یِمو دعاہٕچ ذمہ دٲری تھٲو۔ مولا کریما کرُکھ پننِس فضل و کرمس امیدوار، پننِس رحمتس امیدوار، یِہنٛزن سانٮ۪ن عرضین دستخط، آمین۔ یِم سٲنۍ نیک حاجات روا، آمین۔ یِم بے اولاد تِم بناوُکھ صاحب اولاد۔ آمین۔ کریم خدا، یِم بے اولاد تِم بناوُکھ صاحب اولاد۔ آمین۔ یِمن سوٗزِ تِمن آو تِہُنٛد بہار۔ آمین۔ یِمن اولاد نرینٕکۍ طمع، تِہنٛدۍ طمع ان جمع۔ آمین۔ بیٚیہِ محترم محمد یوسف صٲب، کریم خدایا، پاک پروردگار، تِہنٛدۍ سٲنۍ نیک حاجات روا۔ آمین۔ از بیمارن شفا، آمین۔ حٲضِر بیمارن شفا، آمین۔ یتھ مجلس منٛز یِم بیمار تِمن شفا۔ آمین۔ کریم خدا، یِمو یتھ مجلس لول بور شرکت ذریعہ دامے درمے قدمے سخنے، پاک پروردگارا، تِہنٛزن سانٮ۪ن عرضین دستخط۔ آمین۔ از تِہنٛدِس سٲنِس نارس گُلزار، آمین۔ تھاو در امن و امان۔ آمین۔ آمین۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔